میانیو عزیزو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، میانیو جوانو، یہِ چھِ دستِ مبارک تُلان، تمی سۭتۍ چھِ دِوان نبی صٲبنِس مویہِ مبارکس۔ نبی صٲبس چھُ تکلیفس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا میانیو جوانو، مٲلۍ پٔتھٕر بِہِتھ میانہِ جوانا، نیبرٕ چھُ دروازس دستک گژھان۔ کیٛاہ چھُ گژھان؟ ؤنِو بڑِ زُو وَندٕ ہو۔ نیبرٕ گٔے دروازس دستک، مگر ما میانہِ جوانا، کورِ اوس نا مٲلۍ سُنٛد محبت۔ ہے۔ کورِ زون دوٚپُن، اما دستک دِنہٕ وولٕے دستک دِوان۔ آزے تکلیفس منٛز چھُ کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فاطمہ زہران دِتُس واپس کرٛٮ۪کھ، دوٚپُن، دروازس ٹھُک ٹھُک کرن والہِ، دروازس دستک دِنہٕ والہِ، خدا تھٲینَے سلامت۔ آز نیر واپس، آز چھُے مےٚ والد صٲب بٮ۪مار، آز یی نہٕ چانٮ۪ن عرضین دستخط کرنہٕ کینٛہہ۔ أمِس دِژ پنٕنۍ محبتن گرٛٮ۪کھ۔ ٹھیٖک چھا؟ پننہِ مایہِ دِژ فاطمہ زہراس رضی اللہ عنہا۔ نبی رحمت ییٚلہِ بوٗز فاطمہ زہران دوٚپ، دستک دِنہٕ والہِ أتی کر قرار، آز چھُنہٕ یور اجازت، مگر کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم پننہِ چشمانہِ مبارک کھولن، دوٚپُن، فاطمہ، فاطمہ، یہِ کس چھکھ ونان؟ آز میلی نہٕ درسنس اجازت۔ دوٚپُن، میانہِ نبی زُہل ونے میانہِ بابا، مےٚ دوٚپ تُہۍ چھِو بٮ۪مار، مےٚ دوٚپ تُہۍ چھِو تکلیفس اندر، توے دیُتمکھ نہٕ اجازت میانہِ نبی صلی اللہ علیہ وسلم۔ مگر دوٚپُن، فاطمہ، مےٚ چھُ معلوم، ژےٚ چھُے پننِس بابہٕ صٲبٕنۍ ماے، ژےٚ چھُے پننِس بابہٕ صٲبٕنۍ محبت۔ مگر فاطمہ رضی اللہ تعالیٰ عنہا، ہے، میٲنۍ لۄکٕٹۍ جگر فاطمہ، یہِ چھُے آز سُے آمُت، یہِ چھُے نہٕ میون کانٛہہ صحابی آمُت، یہِ چھُے نہٕ میانیو کم صحابو منٛز کانٛہہ آمُت۔ میانہِ بابہٕ تیٚلہِ کیٛاہ؟ دوٚپُن، آز چھُ سُے آمُت، یہِ چھُ زندگی منٛز اَکے وِلہِ یِوان۔ یہِ چھُ آمُت موت علیہ الصلوۃ۔ مےٚ چھُنہٕ زیادٕ، یہِ چھُ بوٚڑ بار طویل موضوع، آسہِ تۄہہِ بوٗزمُت۔ پتہٕ موٚنگ أمۍ اجازت، پتہٕ دیُتُس نبی رحمتن اجازت، پتہٕ آو جبریل امین علیہ الصلوۃ والسلام، مجھے وہ سب کچھ عرض نہیں کرنا ہے، مگر نبی رحمتو فرموہس، موت وۄنۍ چھُکھ آمتُے، وَلہٕ کانٛہہ پرواے چھُنہٕ، وۄنۍ کٔرۍ زِ جلدی پہمتھ۔ وۄنۍ کٔرۍ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم فرماوان، اے موت، وۄنۍ چھُکھ آمتُے، وۄنۍ کیٛاہ کرکھ؟ جلدی انا کٔرِو۔ دوٚپُن، میانہِ نبی زُو حض ونے، کاش حض ونے میانہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ حض بہٕ یور آس تہٕ اجازت پیوم منٛگُن، ییٚلہِ حض بہٕ یور آس تہٕ پروردگارِ کائناتن ووٚن موسیٰ ملک الموت، تٔمِس دٔپۍ زِ روزکھا دُنیاہس منٛزٕے کِنہٕ مےٚ کُن یِکھ؟ تٔمِس دٔپۍ زِ پنٕنۍ چھے مرضی، اگر ویژھکھ تہٕ وَلہٕ، اگر ویژھکھ تہٕ روز دُنیاہس منٛزٕے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ نہ حض ٹاٹھہِ نبی، ژےٚ کتہِ حض باسی میانہِ نبی؟ نہ حض ژےٚ کتہِ حض باسی؟ ہتہٕ حض نیکوکار یِم حض آسن، ییٚلہِ تِمن روحِ مبارک قبض چھُ گژھان، تِمن نہ حض چھُنہٕ معلوم لگان۔ نہ حض ژٕے چھُکھ پیغمبرن ہُنٛد سردار، مگر میانہِ نبی یِم حض چانہِ اُمتٕکۍ گۄناہ گار چھِ، تِمن حض چھِ واریاہ تکلیف تمہِ گڑِ واتان، ییٚمہِ ساتہٕ بہٕ تِمن روح قبض چھُسے کران۔ تکلیف۔ گوشے مبارکن گٔے آواز، او رسول کریمس۔ أمِس پیوٚو یاد، دوٚپُن، ییٚلہِ تھنہٕ پیوٚکھ، اَتہِ دِژٕن کرٛٮ۪کھا، اللہم اغفر لی امتی، اے میانہِ پروردگارِ کائنات، میٲنِس گۄناہگار اُمتس کٔرۍزِ مغفرت۔ آز ییٚلہِ ملک الموت یہِ سوال کران، دپان، میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، یِم حض یِم گۄناہ گار اُمتی چھِ، یِمن حض چھُ سٮ۪ٹھاہ تکلیف تمہِ ساتہٕ واتان، ییٚمہِ ساتہٕ بہٕ یِمن روحے قبض کران۔ اچھا، اچھا، میانٮ۪ن گۄناہ گار اُمتین چھا تکلیف واتان؟ دوٚپُن، اہن حض میانہِ نبی، یِم حض بدکار سیاہ کار آسان، یا رسول اللہ۔ اے موت، ژٕ کر ییٚتی قرار، مےٚ کیٛاہ با اوس پروردگارِ کائناتس سوالہ کرُن؟ اے میانہِ جوان، میانہِ بزرگ، اے میانہِ ٹاٹھہِ عزیز، مولوٗدہ چھُ ہیٚچھناوان نیکوکار بن، بدکٲری تراو، سیاہ کٲری تراو۔ کلام نیکوکار بن میانہِ جوانا، وفادار بن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پروردگار کائنات سُنٛد نبی فرماوان، ہتا موت، ملک الموت، ژٕ کر قرار۔ بہٕ کرٕ ہا سوال ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ موت چھُ پراران، ملک الموت چھُ أکٮ۪ن پراران، میانہِ جوانا۔ کائناتُک تاجدار چھُ تکلیفس اندر، موت علیہ الصلوۃ والسلام چھُ پراران۔ اتی تروون سجدٕ در دربارِ ذاتِ پاکِ حضرت اللہ۔ دوٚپُن، میانہِ پروردگارِ کائناتا، بہٕ کیٛاہ چھُس بوزان؟ کیٛازِ میانیو جوانو، وۄنۍ پیٚیَم کتھا اکھ یاد۔ اکہِ دۄہ چھُ کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پننِس دربارس اندر۔ اتی فرماوان، غمگیٖن چھُ محمد رسول اللہ۔ واے روے مبارکس چھِ زردی پھیرمٕژ۔ اللہ اکبر، پریشٲنی ہٕنٛدۍ آثار چھِ لبنہٕ یِوان کائنات کِس تاجدارس حضرت محمد رسول اللہ۔ پروردگار کائناتس ما اوس یہِ برداشت گژھان؟ کیٛازِ پروردگار کائنات اوس فرماوان، والضحى والليل إذا سجى۔ پڑھ میانہِ بزرگا، والضحى والليل إذا سجى۔ ییٚلہِ تہِ کانٛہہ غمگیٖنی، کانٛہہ روے مبارکس چینج اوس یِوان، پروردگار کائنات اوسُس دپان، میانہِ نبیا، نہ حض اتھ روے مبارکس تہِ شوٗبیا پریشٲنی۔ اتھ روے مبارکس تہِ شوٗبیا یہِ غمگیٖنی ہٕنٛدۍ آثار۔ میانہِ نبیا، والضحى بہٕ چانہِ والضحى رویُک چھُس قسم ہاوان۔ نعت خوانن تُل زٔمیٖن قلم، دوٚپُن، والضحى روے جبینس بو لگے، والضحى روے جبینس۔ حسن کِس دورِ، حسن کِس دورِ یتیمس۔ اللہ اللہ میانیو جوانو، کائناتُک نبی صلی اللہ علیہ وسلم چھُ تھوڑا، اللہ اکبر، تغیر گوٚو روے مبارکس، غمگیٖن چھُ، پریشان چھُ۔ اے میانیو جوانو، میانیو بزرگو، پروردگار کائناتن سوٗز جبریل امین علیہ الصلوۃ والسلام۔ دوٚپُن، اے جبریل امین، میون نبی کیٛاہ با باسان مےٚ پریشان از؟ تلا وتھ وتھ دوران گژھ، اتی ون سلام کائنات کِس تاجدارس حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ اور میانہِ نبی ربس چھی سلام ونان، بیٚیہِ چھی پروردگار کائنات فرماوان، ژٕ کیٛازِ چھُکھ غمگیٖن میانہِ نبی؟ دوٚپُن، اے جبریل، زانان چھُکھ نا، مےٚ چھُنا گۄناہ گار اُمتی پروردگار کائناتن مَٹہِ تھوٚومُت۔ میٲنِس گۄناہ گار اُمتس چھُنا پُل صراطس ترُن، یہِ پُل صراط چھُنا 50,000 ؤرین ہٕنٛز وتھ، یہِ چھُنا مے مستوال کھۄتہٕ زٲیِل، تلوارِ دارٮ۪ن کھۄتہٕ تیز، یہِ چھُنا گۄناہ گار اُمتی۔ از پیوم یِہوٚے خیال، میون اُمتی گوٚژھ نہٕ گۄناہ گار مرُن۔ اچھا۔ جبریل امین گوٚو واپس، دوٚپُن، میانہِ پروردگارا، یِتھ پٲٹھۍ چھُے ونان نبی۔ دوٚپُن، واپس گژھ، دوٚپُن، میانہِ نبی، کائناتٕے سجٲوٕم چانے باپتھ، آسمانٕے سجٲوٕم چانے باپتھ، یہِ دُنیا میانہِ اس دنیا کو سجایا آپ کے لیے یا رسول اللہ۔ کانٛہہ پرواے مہ بر میانہِ نبی، چون امتی اگر زندگی منٛز اکے وِلہِ توبہٕ کرِ، تٔمِس تہِ کرے معاف، تٔمِس تہِ کرے مغفرت، مگر ژٕ مہ بر غم میانہِ نبی۔ ژٕ کیازِ چھُکھ پریشان گژھان؟ ژٕ کیازِ چھُکھ یوٗتاہ کمزور گوٚمُت میانہِ نبی؟ دوٚپُن، ہتا جبریل امین، یہِ زندگی گژھِ واریاہ دوٗر۔ میون امتی ما دپہِ، وُنہِ چھُم 50 ؤری کرٕنۍ، یہِ ما گژھِ مٔرِتھ تہٕ توبہٕ ما روزٮ۪س کرنَے؟ نہ حض ٹاٹھہِ نبی، میانیو ربا، سُہ نہ حض مانن۔ فرمونس میانہِ نبی، اے جبریل، تیٚلہِ دپُس، اگر ؤریس منٛز اکہِ وِلہِ کرِ، نہ، نہ، سُہ نہ حض مانن، رٮ۪تس منٛز اکہِ وِلہِ، نہ، نہ، سُہ نہ حض مانن۔ دوٚپُن، تیٚلہِ ہا گوٚو ہفتس منٛز اکہِ وِلہِ۔ دوٚپُن، نہ، نہ، ہورٕ چھُ پروردگارِ کائنات دپان، "ولسوف يعطيك ربك فترضى۔" اے میانہِ نبی، اے جبریل، تیٚلہِ گژھ۔ رب چھُ دپان، یتھ منٛز ژٕ رٲضۍ تی کرو۔ ییٚلہِ نہٕ مےٚ وۄنۍ ژےٚ زندگی ہُنٛد تہِ مونتُے، ییٚلہِ نہٕ ژےٚ مےٚ ؤریُک تہِ مونتُے، رٮ۪تُک تہِ مونتُے، ہفتُک تہِ مونتُے، تہٕ دۄہ تہِ مونُے، وۄنۍ ما چھُکھ دپان اکھ دۄہ برونٛٹھ تہِ مونتُے نہٕ؟ اے میانہِ نبی، تیٚلہِ چھُے ربِ کریم ونان، تلہٕ حض ژٕ روز خۄش میانہِ نبی، تلہٕ حض تراو غم تہٕ پریشٲنی۔ ییٚلہِ حض چٲنِس اُمتیَس سُہ موتٕچ گٔڑ آسہِ، ییٚمہِ ساتہٕ تٔمِس موتٕچ کشمکش آسہِ، اگر تمہِ ساتہٕ تہِ دوٚپ تٔمۍ، میانہِ خدایا، بہٕ چھُسے توبہٕ کران، تمہِ ساتہٕ تہِ کرس معاف۔ جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہوے کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر، وۄنۍ ییٚلہِ موت دپان چٲنِس گناہگار اُمتیَس چھِ سختی۔ ییٚمہِ ساتہٕ أمِس موت چھُ یِوان، أمِس حض چھِ یِوان سختی، یا رسول اللہ۔ مگر نبی چھُنہٕ پننِس اُمتیَس مٔشراوان۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کائناتُک تاجدار سجدٕ تراوان پروردگارِ کائناتس، دوٚپُن، میانہِ پروردگارِ کائناتا، کیٛاہ میٲنِس اُمتیَس تہِ واتیا موتٕچ سختی؟ کیٛاہ میٲنِس اُمتیَس تہِ واتیا موتُک تکلیف میانہِ پروردگارا؟ ملک الموت چھُ پراران علیہ الصلوۃ۔ دوٚپُن، میانہِ پروردگارِ کائناتا، میٲنۍ اُمت چھے سٮ۪ٹھاہ کمزور۔ یِم الفاظ کتابن اندر درج آمٕتۍ کرنہٕ، یِم الفاظ آیہِ کتابن اندر درج کرنہٕ، امی آیہِ کٔر عاجزی جناب محمد رسول اللہ۔ کائناتُک تاجدار فرماوان، عرض کران، میانہِ خدایا، میٲنۍ اُمت چھے کمزور، میٲنۍ اُمت چھے نوتوان، میٲنۍ اُمت چھے ضعیف۔ اے میانہِ پروردگارِ کائناتا، بہٕ چھُسے محمد رسول اللہ۔ ہتو میانہِ پروردگارا، بہٕ چھُسے سید الانبیاء۔ ہتو میانہِ خدایا، بہٕ چھُسے سید الانبیاء، سید الرسل بنووُتھ، مگر میانہِ پروردگارِ کائناتا، میٲنۍ گناہگار، میٲنۍ نوتوان اُمت ہیٚکی نہٕ موتُک تکلیف برداشت کٔرِتھ۔ میانہِ پروردگارا، از چھُے سوال کران محمد رسول اللہ، یُس ژےٚ میٲنِس گناہگار اُمتیَس موت کہِ وقتہٕ تکلیف چھُے دیُن، سُہ دِ کائنات کِس تاجدارس، مگر میٲنِس اُمتیَس کر معاف۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کائناتُک تاجدار چھُ، ملک الموت چھُ پراران۔ اللہ اکبر۔ مگر کائناتُک تاجدار سوال کران، میانہِ خدایا، سُہ یعنی نعوذ باللہ، سُہ عذاب، سُہ سزا میلہِ نہٕ مےٚ، سۄ موتٕچ سختی میلہِ نہٕ کائنات کِس تاجدارس، مگر یہِ نہٕ میٲنِس گناہگار اُمتیَس تکلیف واتہِ۔ یِتھ کٔنۍ بنی ژےٚ رفیق تہٕ شفیق، ہاں؟ یُتھ ژےٚ رفیق تہٕ شفیق چھُ محمد رسول۔ رب چھُس دپان، کانٛہہ پرواے نہ حض چھُس میانہِ نبی، کیٛازِ چھُے اُمتُک وٕنکیٚس تہِ غم پریشٲنی؟ وَلہٕ حض پکھ حض، چانہِ اُمتُک ذمہٕ دار حفاظت کرن وول چھُ ذاتِ پاکِ حضرتِ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، امی کائناتٕکۍ تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ وۄنۍ انتقال پر ملال کوٚر، ییٚلہِ وۄنۍ زائرین تشریف نیوٗ رسول کریمن، یِما ونو آفتاب چھُ صُبحن اَکٮ۪ن کھسان، بیٚین چھُ لوسان۔ ؤنِو بڑِ سٲری، یِما دپو آفتاب یہِ ڈُبیو تہٕ مۄکلیو۔ ؤنِو بڑِ سٲری، یِتھے پٲٹھۍ مٲنۍتو مثال رسول کریم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدۍ۔ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، ییٚمِس وِزِ تٔمِس دیُن دیٖدار۔ خٲبۍ گٔے کتھا، اللہ اکبر، ییٚمِس ویژھن دیٖدن ہیٚکٮ۪س دیٖدار دِتھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میانیو جوانو، میانیو بزرگو، اوے فرمو امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ صاحبن، ونس تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ مگر یِم چشمہٕ چھِنہٕ اَمہِ خٲطرٕ تیارٕے، یِم چشمہٕ چھِنہٕ اَمہِ خٲطرٕ یعنی سیٲیِتھ، یِم کیٛاہ ہیٚکن دیٖدار کٔرِتھ حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ عزیزان محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ ییٚلہِ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن زائرین انتقال پر ملال کوٚرُکھ، اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اللہ اکبر، قبرِ مبارکہِ منٛز، اللہ اکبر، قبرِ مبارکہِ منٛز آیہِ ترٛاونہٕ حضرت محمد رسول اللہ۔ قبرِ مبارکہِ منٛز رسول رحمت صلی اللہ علیہ وسلم ترٛاونہٕ آیہِ، یتھ منٛز تھاونہٕ آیہِ روضہ اطہرس منٛز کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ غالباً حضرت ابو ذر رضی اللہ تعالیٰ عنہ، ابو ذر رضی اللہ تعالیٰ عنہ، غالباً صاحب صٲبس ناو، صاحب صٲب چھُ وٕچھان نبی پاک آو قبرِ مبارکہِ منٛز ترٛاونہٕ میانہِ جوانا، مگر قبرِ منٛز وسان وسان محمد رسول اللہ، یِمن لبہِ مبارکن حرکت لگان۔ اللہ۔ جو کرنی ہے جہانگیری، محمد کی غلامی رکھ، کرنا محمد کی غلامی کر، عرب کا تاج سر پہ رکھ، شہنشاہ عجم ہو جا۔ محمد کی محبت سے مدینہ خوبصورت ہے، مدینہ کیوں نہ چمکے گا، محمد خوبصورت ہے۔ اللہ اکبر، میانیو جوانو، نبی پاک کتھ منٛز چھُ؟ قبرِ مبارکہِ منٛز چھُ کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، مگر لبہِ مبارکن چھِ حرکت۔ حرکت چھِ گژھان۔ لبہِ مبارک چھِ ہِلان حضرت محمد رسول اللہ۔ کیُتھ نبی آسہِ صلی اللہ علیہ وسلم۔ نبی مٔنٛزۍ کتھ آیہِ یاد؟ تُہۍ چھا سٲری ییٚتہِ؟ اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ مکہ معظمس اندر چھُ رسول رحمت صلی اللہ علیہ وسلم، ناو چھُ محمد ابن عبداللہ۔ یِمن اوس نا والد صٲبس ناو عبداللہ رضی اللہ عنہ۔ محمد ابن عبداللہ۔ یہِ درٛاے محمد رسول، یِمو چھُ وٕنہِ نبوتُک شروٗعات، چھُ وٕنہِ نبوتٕچ اعلان کرنٕچ۔ یہِ چھا مےٚ کُن سٲری؟ اللہ اکبر۔ ییٚلہِ پکان پکان اَکہِ سایڈٕ کِنۍ درٛاے، اَتہِ وٕچھ خاتوٗن اکھ أکِس جایہِ۔ کیٛاہ وٕچھکھ؟ ؤنِو بڑِ سٲری، کیٛاہ وٕچھکھ؟ خاتوٗن اکھ وٕچھکھ أکِس جایہِ، میانیو جوانو، میانیو بُزرگو، أمۍ چھُ ڈیرٕ ڈبہٕ سورُے ووٚدمُت۔ أمۍ چھُ سورُے گریُک مال بورٮ۪ن بوٚرمُت۔ یہِ چھِ مکہ معظمہ منٛز ژلنہِ درٛامٕژ میانہِ جوان۔ یہِ کینٛژھا أمِس مال اوس گرِ، بانہٕ ڈبہٕ ڈیرٕ ڈبہٕ اوس، أمۍ چھُ بورٮ۪ن بوٚرمُت، یہِ چھِ مکہ معظمہ ژلنہِ درٛامٕژ۔ اَپٲرۍ درٛاو کائناتُک تاجدار حضرت محمد رسول اللہ۔ أمِس خاتوٗنہِ پیٚیہِ نظر، یہِ ٲس کٲفِر خاتوٗن، أمِس اوس ایمان اَننَے۔ ییٚلہِ أمِس نظر پیٚیہِ، یِم زانہن نہٕ أمِس رسول کریم صلی اللہ علیہ۔ أمہِ خاتوٗنہِ کوٚر سوال، اے جوانا، اے گوٚبرا، تلا یوٗرۍ وَل۔ یہِ چھا مےٚ کُن سٲری؟ وٕنکیٚنُک بُزرگ اگر کٲنٛسہِ جوانس 10 وِلہِ تہِ آلو کرِ، 50 وِلہِ تہِ آلو کرِ، یتھا گٔے سا باش میانہِ جوانا۔ چھُنا لیکھان مولانا روم مثنوی شریفس منٛز، ییٚلہِ تٔمِس ماجہِ بچہِ زاو۔ ؤنِو زورٕ، ووٚنمو زُو پنُن۔ اَکہِ دۄہ چھُس مول کھۄنہِ منٛز۔ مولانا روم لیکھان مثنوی شریفس منٛز، تُہۍ چھا مےٚ کُن شٲعری؟ حدیث چھُنہٕ کینٛہہ، مولانا روم لیکھان۔ ییٚلہِ یہِ بچہٕ پننِس مٲلۍ سٕنٛزِ کۄنہِ منٛز اوس، اتی اوس لۄکُٹ دۄد چٮ۪وُن، کلام اوس کران۔ اتی دِژٕن اکہِ دۄہ أکِس دیوارس کُن نظر، اتہِ چھُ جانور بِہِتھ میانہِ جوان۔ مولوٗدس منٛز یِنہٕ والہِ میانہِ عزیزا، یا چھِ ؤریس منٛز اکٲے محفل بناونہٕ یِوان، مگر یِمن محفلن منٲیِتھ ٲسۍ پتہٕ کانٛہہ فٲیدٕ تُلان۔ مولانا روم لیکھان، بچس پیٚیہِ نظر، أمۍ دِژ مٲلِس، دوٚپُن، میانہِ مالیا، ہۄتھ ٹیٖنس پٮ۪ٹھ چھُ بِہِتھ، ہۄتھ دیوارس پٮ۪ٹھ چھُ جانور، مےٚ وَن تہٕ أمِس کیٛاہ وَنان؟ أمِس کیٛاہ؟ مول ووٚتھ واپس، میانہِ جوانا، ہدا میانہِ بُزرگا، میانہِ ٹاٹھہِ عزیزا، ہدا کوٚت گوٚو سُہ گاش، ہدا کوٚت گوٚو سُہ حیا، میانہِ جوانا، میانہِ بُزرگا، یُس اَسہِ گاشِچ تعلیٖم دِژاے حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مول ووٚتھ واپس، دوٚپُن، میانہِ گوٚبرو، أمِس ہا چھِ وَنان کاو۔ ہے، أمِس چھُنہ مٲلِس آسان کرٛٮ۪ہن منٛز کھونٛڈ یہِ۔ ییٚلہِ ہا وٕنکٮ۪ن کِس اولادس کھورس کوٚنٛڈ آسان، واے ماجہِ ہٕنٛدِس کرٛٮ۪ہن منٛز ہسا چھِ دگ وۄتھان۔ نہ پوٚز چھا؟ ییٚتہِ ہا چھُ مٲلِس بچس کھوٚنٛد لگان۔ واے میانہِ جوانا، وۄنۍ ہا چھُ بچہ آسان پتھر پینے، پتھر پینے۔ ماجہِ چھُس آسان حوالہٕ کوٚرمُت، ہتا میانہِ گوٚبرا، خۄدایس ہا چھُکھ حوالہٕ۔ مولانا روم لیکھان، واے، ییٚلہِ أمہِ بچن أمِس مٲلِس ووٚن، میانہِ بابا، أمِس کیٛاہ ونان؟ واے مولا گوٚو ونان ونان، مولا گوٚو ونان ونان۔ مولانا روم دپان، یوٚتام بچہِ تہِ گوٚو مٲلِس ونان ونان، مول تہِ چھُس جواب دِوان، میانہِ گوٚبرو، أمِس ہا ونان کاو، نیٚچو چھُ ونان ہتہِ وِلہِ، مول چھُ ہتہِ وِلہِ واپس جواب دِوان۔ اتی ییٚلہِ وۄنۍ دوران ووت، مٲلِس اوس یاد، لُکھ یِن پھِرِتھ، اولاد مہ پھیرِ۔ أمِس پیوٚو یاد، أمۍ کوٚر قلم کاغذ، یہِ تھوٚوُن لیکھِتھ أتِس۔ ہتہِ وِلہِ ووٚن ییٚمہِ ساتہٕ یِم بچن یِتھ پٲٹھۍ۔ تُہۍ چھا ییٚتی سٲری؟ مولانا روم لیکھان مثنوی شریفس منٛز۔ ییٚتہِ چھِوا سٲری؟ ساتا ووت وۄنۍ میانہِ جوانو، میانہِ بُزرگا، ییٚلہِ وۄنۍ مول بُجرس ووت۔